السلام علیکم ورحمۃ اللہ وبرکاتہ۔ افسوس ٲسِن تٔمِس اِنسانَس پٮ۪ٹھ، ییٚمۍ أمِس لوڈ کیریَر ژوٗرِ نیوٗ۔ یِم بیٚنہِ کیٛازِ چھِ زارو قطار وَدان؟ کِتھ کٔنۍ چھُکھ یہِ نیوٗمُت تہٕ کٔمۍ چھُ یہِ نیوٗمُت؟ تَمہِ خٲطرٕ وٕچھو أسۍ یہِ گۄڈٕ ویٖڈیو کِلِپ، تَمہِ پَتہٕ کَرو أسۍ مزیٖد برٛونٛہہ کُن کَتھ۔ واپس۔ راے خۄدا دِیِو واپس۔ اگر کٲنٛسہِ اَتھٕ تہِ ڈوٚل، سُہ کٔرِن کُنہِ جایہِ ترٛٲیِن، أسۍ اَنو پانہٕ، أسۍ کَرو نہٕ وۄنۍ مان ژٕ بدنٲمی کٲنٛسہِ۔ بسم اللہ الرحمن الرحیم۔ اکھ اِمپاٹنٹ ویٖڈیو۔ أسۍ تھاوو اُمید کہِ سون ویٖڈیو کرن زیادٕ کھۄتہٕ زیادٕ سٲری لُکھ شِیر۔ تۄہہِ آسہِ یِوان اَتہِ، اَسہِ سۭتۍ چھِ اکھ سۄ فیملی یۄس زَن وٕنکیٚنَس اکھ پریشان فیملی چھےٚ۔ أسۍ چھِ وٕنکیٚنَس بیٖرو علاقہٕ کِس سیٚدۍ پوٗر گامَس منٛز۔ تۄہہِ آسہِ پتہ سوشل میٖڈیا ذٔریعہٕ، تۄہہِ آسہِ کینٛہہ دۄہ برونٛٹھ وٕچھمُت اکھ شخص ییٚمِس ناو چھُ مختار احمد گنایی۔ أمِس روو پنُن لوڈ کیریَر اکھ، ژور ٹٲر وول لوڈ کیریَر اکھ، یُس زن أمۍ سٕنٛدِ زندگی ہُنٛد اکھ سہارٕ اوس۔ مگر بدقسمتی أمِس روو سُہ 7 دۄہ، 8 دۄہ برونٛٹھ، ماہِ مبارکہٕ کِس رٮ۪تس منٛز عیٖز برونٛٹھ۔ خبر کُس انسان کتیُک آسہِ، کیٛاہ آسہِ، سُہ کرِ یِنہٕ وول وقت فٲصلہٕ۔ یُتھُے یِمن لوڈ کیریَر نیوٗکھ تہٕ مختار احمد گنایی صٲبو کوٚر جموں کشمیر پولیسُک رُخ۔ تہٕ جموں کشمیر پولیسُک ٹیٖم چھُ مضبوٗط ٹیٖم، تہٕ تِمو کٔر ہر لمحہ پنُن ٹیٖم ہر علاقس منٛز وٕنکیٚنس تعینات۔ تِم چھِ أمۍ سُنٛد یہِ لوڈ کیریَر ژھانڈان تہٕ أمِس انصاف دِنہٕ خٲطرٕ کوٗششہِ منٛز۔ تہٕ مختار احمد گنایی صٲب، یِہُنٛد وَنُن چھُ کہِ آز کٔر اَسہِ CCTV footage حٲصِل اَمہِ لوڈ کیریَرٕچ۔ اگر کٲنٛسہِ تہِ اِنسانَس یہِ غلطی آسہِ گٔمٕژ، لگ بگ چھُ یِمو پرزنومُت کُس چھُ، کیٛاہ چھُ، تہٕ تَمہِ پَتہٕ آز چھُ یِمو CCTV footage کٔرمٕژ حٲصِل، کٔمۍ نفرَن کٔژِ بَجَن کٔڑ لوڈ کیریَر أمۍ سٕنٛدِ آنٛگنہٕ نِش گٲڑۍ۔ یہِ چھُ اکھ غریٖب فیملی سۭتۍ تعلق تھاوَن وول اکھ اِنسان۔ یِمَن چھُ CCTV footage بالکل پانَس نِش موٗجوٗد، تہٕ مگر آز کوٚر والنٹیرلی بیسہِ پٮ۪ٹھ یہِ ویٖڈیو۔ أسۍ کرو سوشل میٖڈیاہَس پٮ۪ٹھ CCTV footage ہُنٛد یُس زَن یہِ ویٖڈیو چھُ، یہِ کرو أسۍ ایکسپوز۔ مگر آز کوٚر اَسہِ یہِ ہِڈنلی ایکسپوز، یعنی آز تھاوو أسۍ بُلر اَتھ، آز کٔرۍ نہٕ اَسہِ تِہِنٛدۍ فیس رِویٖل اَتھ منٛز کینٛہہ، سُہ مرد چھا، زٔنۍ چھا، کُس اِنسان چھا۔ تہٕ اگر کٲنٛسہِ تہِ نفرَس بطورِ بشر غلطی آسہِ گٔمٕژ، سُہ کرِ کٲم، سُہ ترٛایہِ لوڈ کیریَر أمۍ سٕنٛز گٲڑۍ بھرپوٗر کُنہِ تہِ جایہِ واپس سڑکہِ پٮ۪ٹھ، تہٕ یِم اَنَن پنٛنِس لوڈ کیریَرَس تہٕ پنٛنِس امانتس واپس۔ نتہٕ چھُ مختار احمد گنایی صٲبُن وَنُن، اگر أکِس ہفتس اندر اندر تٔمۍ اِنسانن ترٛوو نہٕ، تہٕ تَمہِ پتہٕ کرو أسۍ قانوٗنی کاروٲیی۔ یِمن نِش چھُ بھرپوٗر تٔمۍ سُنٛد فوٹو، تٔمۍ سٕنٛز اِمیج، تٔمۍ سٕنٛدۍ ویٖڈیو، سورُے پروٗف چھُ یِمن نِش، CCTV footage چھِ یِمن نِش، تہٕ تَمہِ پتہٕ گژھِ سوشل میٖڈیاہَس پٮ۪ٹھ اوپنلی ایکسپوز تٔمۍ سُنٛد بُتھ، تٔمۍ سُنٛد ناو، تہٕ یِہنٛدِ فیملی ہٕنٛدِ مُطابِق چھُ کہِ أسۍ چھِنہٕ یژھان کٲنٛسہِ اِنسان سُنٛد عزت والُن کینٛہہ، کیٛازِ ییٚمِس غلطی گٔے، بشریت طور ہیٚکہِ کٲنٛسہِ تہِ اِنسانَس غلطی گٔژھِتھ۔ مگر بہتر چھُ سُے، ییٚمِس اِنسانَس غلطی گٔژھِتھ پننہِ غلطی ہُنٛد احساس گژھِ۔ مختار صٲبُن وَنُن چھُ، أسۍ چھِ تٔمِس مطلب اکھ ڈیٖل دِوان، 8 دۄہ، 6 دۄہ، 7 دۄہ ہفتس منٛز، اگر سُہ ترٛایہِ تہٕ ویل اینڈ گُڈ، اگر نہٕ، أسۍ گژھو تَمہِ پتہٕ مجبوٗر تٔمِس قانوٗنی کاروٲیی کرنہٕ خٲطرٕ تہٕ سوشل میٖڈیاہَس پٮ۪ٹھ تٔمۍ سُنٛد ویٖڈیو یُس زَن چھُ، یہِ اوپنلی ایکسپوز کرنہٕ خٲطرٕ۔ تہٕ مگر کیٛاہ پتہ فیملی ورٲے ما آسہِ سُہ ژوٗر کران، تٔمِس ہیٚکہِ تَمہِ ساتہٕ پننِس عیالس منٛز تہِ بے عزتی گٔژھِتھ۔ تُہۍ وٕچھِو پانے، یہِ چھِ سۄ فیملی ییٚتہِ زَن اِنسانَس دِل چھُنہٕ قرارَس منٛز روزان کینٛہہ۔ رِیَلی چھِ سۄ فیملی یۄس زَن پریشان فیملی چھےٚ۔ أسۍ ہاوو تۄہہِ یِہُنٛد مکان تہِ وٕنی۔ یِمَن چھُ لۄکُٹ مۄکُٹ اَکھ مکان، تہٕ مختار صٲبٕنۍ فیملی چھےٚ، یِم چھِ أمِس نِچہِ زٕ، لٔڑکی زٕ، تہٕ أمۍ سٕنٛز ترٛےٚ کورِ، تہٕ بیٚیہِ چھِ أمۍ سٕنٛز خانٛدارِ۔ تُہۍ وٕچھِو پریشانِ حال یہِ گرٕ، یہِ اہل و عیال پٔتمیو 7 دۄہو پٮ۪ٹھ۔ یِہِنٛدِ فیملی ہِنٛدِ مُطابِق، یِہُنٛد وَنُن چھُ کہِ اَسہِ چھَنہٕ یۄہَس عید الفطر تہِ سیوٚد کٔرمٕژ کینٛہہ، یِم نہ چھِ تَتہِ پٮ۪ٹھ کھٮ۪وان کینٛہہ، نہ چھِ چٮ۪وان کینٛہہ۔ مگر اگر کانٛہہ نفر ییٚمۍ یہِ تُل، بحیثیت اِنسان چھِ أسۍ تٔمِس یِہوٚے پُرزور التماس کران، اگر تٔمِس بطورِ بشر غلطی گٔیہِ، سُہ کرِ کٲم، اللہ تعالیٰ حٲضِر نٲضِر گٔژھِنۍ، اللہ تعالیٰ سُنٛد خوف گٔژھِنۍ تٔمِس، تٔمِس کٔرِنۍ اللہ تعالیٰ دِل نرم، سُہ ترٛٲیِن کُنہِ تہِ جایہِ، کانٛہہ گِلہٕ چھُنہٕ، کانٛہہ شِکوٕ چھُنہٕ، ورنہ گژھن یِم مجبوٗر تٔمۍ سُنٛد فیس، تٔمۍ سُنٛد ناو فیس بُکَس پٮ۪ٹھ رِویٖل کرنہٕ خٲطرٕ، سوشل میٖڈیاہَس پٮ۪ٹھ رِویٖل کرنہٕ خٲطرٕ مجبوٗر۔ مزیٖد وٕچھو أسۍ مختار احمد گنایی صٲبنہِ فیملی ہٕنٛز تہٕ یِہٕنٛز کیٛاہ چھےٚ میسیج، ؤلِو کرو زاننٕچ کوٗشِش۔ مختار صٲب، کوٗتاہ ٹایم گوٚو تۄہہِ گاڑِ رٲومٕتِس؟ اَسہِ حظ گٔے گاڑِ رٲومٕتۍ 7 دۄہ۔ وۄنۍ کیٛاہ چھےٚ تُہٕنٛز میسیج؟ أہٕنٛز میسیج چھِ مان ژٕ یِہوٚے، مان ژٕ گٲڑۍ ٲس سڑکہِ پٮ۪ٹھ، یہِ نِیَکھ ژوٗرِ۔ سحرَس ووتُس بہٕ اَتہِ گٲڑِ، بہٕ اِفطار وِفطار کٔرِتھ ووتُس بہٕ اَتہِ گٲڑِ ژوٗرِ۔ صُبحٲے ووتُس بہٕ اَتہِ ژھٕنۍ گٲڑِ ژوٗرِ۔ وۄنۍ چھِ مان ژٕ اِنصاف۔ اچھا۔ مےٚ گوٚو اِنصاف، مان ژٕ پُلیٖسَس تہِ گوس بہٕ، پُلیٖس تہِ شُکُر گُزار۔ پُلیٖسَن کوٚرا ہیلپ؟ اَہَن حظ، پُلیٖسَن کوٚر ہیلپ، پُلیٖس چھِ ہیلپ کٔرِتھ، پُلیٖس چھِ ہیلپ کٔرِتھ۔ وۄنۍ چھُس بہٕ دَپان، تٔمِس کٔرۍ گۄناہ، سُہ ترٛٲیِن سا مےٚ گٲڑۍ واپَس۔ تۄہہِ چھا پانَس نِش CCTV footage? اَہَن حظ۔ بہٕ چھُس دَپان، اگر بہٕ یہِ 3 دۄہَن یا 2 دۄہَن یا 5 دۄہَن، 6 دۄہَن گٲڑۍ اَتہِ مےٚ واپَس ترٛایہِ، تِہُنٛد چھُس بہٕ شُکُر گُزار۔ یہِ شُکُر۔ اگر نہٕ حظ ترٛایہِ، تیٚلہِ حظ کَڑٕ بہٕ CCTV footage نٔنۍ۔ تیٚلہِ حظ ترٛاوٕ بہٕ، یہِ ہٲیِن سا مےٚ پان۔ اچھا، جناب، تُہۍ کیٛاہ وٲتِو؟ خانٛدارِ۔ اچھا۔ کیٛاہ مسلہٕ چھُ؟ مےٚ حظ چھُ مالیُن کُنمُت، نہ چھُم بوے، نہ چھُم کینٛہہ، مالیُن چھُم کُنمُت، أنۍمٕتۍ چھُم روزگار۔ وۄنۍ چھَس بہٕ منٛگان، راے خۄدا دِیِو واپس۔ راے خۄدا دِیِو واپس۔ اگر کٲنٛسہِ اَتھٕ تہِ ڈوٚل، سُہ کٔرِن کُنہِ جایہِ ترٛٲیِن، أسۍ اَنو پانہٕ، أسۍ کَرو نہٕ وۄنۍ مان ژٕ بدنٲمی کٲنٛسہِ ہٕنٛز پَتہٕ۔ أسۍ چھِ وَنان، راے خۄدا دِیِن واپس۔ بحیثیت انسان اگر تٔمِس ضمیٖر راے خۄدا چھِ أسۍ وَنان، راے خۄدا۔ گژھِ ہا أمِس سُہ واپس۔ تۄہہِ چھوا CCTV؟